مہربٲنی کٔرِتھ یِمن 13 بیٚنٮ۪ن پٮ۪ٹھ کٔرۍزیو رحم۔ أسۍ ہٮ۪کو نہٕ ایڈمنسٹریشنس کینٛہہ ؤنِتھ، یور یِیِو، ایڈمنسٹریشن کیٛاہ کرِ، نظر دی، بیٚیہِ ہیٚکہِ نہٕ سُہ کِہیٖنۍ کٔرِتھ۔ السلام علیکم دوستو، مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں ایک دردناک حادثے کے بارے میں جو 13 بہنوں کے ساتھ پیش آیا ہے گزربل نور باغ سری نگر میں۔ جب آپ اس ویڈیو کو دیکھو گے، آپ لوگ حیران ہو جاؤ گے۔ دوستو، میں نے یہ ویڈیو اس لیے اپلوڈ کیا ہے، آج میں یہ دیکھنا چاہتا ہوں کون کون ان 13 بہنوں کو مدد کرے گا۔ آخر کیا ہوا ہے ان 13 بہنوں کے ساتھ، جس کی وجہ سے پورا سری نگر ابھی صدمے میں ہے؟ آپ کو اس ویڈیو میں سب کچھ سمجھ میں آ جائے گا، ویڈیو کو اینڈ تک ضرور دیکھنا۔ چلو دوستو، آپ بھی اس ویڈیو میں دیکھ سکتے ہو ان لوگوں کے ساتھ کیا ہوا ہے۔ بٹ اس سے پہلے آپ سبھی سے میری ایک چھوٹی سی ریکویسٹ ہے، اگر کوئی فیس بک پیج پہ دیکھتا ہے تو پیج کو فالو ضرور کرنا، اگر یوٹیوب چینل پہ کوئی دیکھتا ہے تو یوٹیوب چینل کو سبسکرائب کرنا نہ بھولنا۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ وٕنکیٚنَس اگر یِمَن کانٛہہ اَتھٕ ہیٚکہِ پٮ۪ٹھ تھٲیِتھ، سُہ ہیٚکہِ صرف تُہۍ ہیٚکِو۔ بہٕ چھَسو تۄہہِ سۭتۍ کَتھ کَران، صرف ہیٚکِو تُہۍ یِمَن مدد وٕنکیٚنَس کٔرِتھ، بیٚیہِ ہیٚکہِ نہٕ یِمَن کٕہٕنۍ مدد کٔرِتھ۔ کیٛاہ حظ کَرِ اَسہِ یہِ مول وۄنۍ مُجرَس منٛز؟ أسۍ حظ چھِ أمِس مٲلِس دۄہ خۄش۔ اَسہِ حظ دوٚد مٲلۍ سُنٛد آستان، مٲلۍ سُنٛد آستان حظ دوٚد۔ نیٚبرٕ کِنۍ ووٚتھ شور، مگر نار گوٚو کیٛاہ ہُتھ کوٗنَس پٮ۪ٹھ ظٲہِر۔ تہٕ اَسہِ اوس ژِنہِ وِنہِ کوٚش ووٚش تھٲومٕژ بۄنہٕ کَنی سورُے۔ ہیوٚر اوس نہٕ مےٚ ہٮ۪متہ کھسنَس سُمبَتھ کِہیٖنۍ نہٕ۔ یہِ گوٚو ہنٛگتہٕ منٛگہٕ گوٚو سوادِ نَوِ گوٚو یہِ نار ظٲہِر۔ نیٚبٕرۍ ووٚتھ شور تہٕ دَپان یِمَن ہا چھِ کھٔج بۄبنٮ۪ن نار۔ اَدٕ کیٛاہ یَس أسۍ تہِ درٛاے۔ اَتہِ گوٚو نہٕ کنٹرولہ، کوٚرَن چھِم بمبَن فون، ہُہ یہِ۔ تہٕ گَرٕچ حالت کیٛاہ چھِ؟ گَرٕچ حالت چھِ مۄکلے سٲرٕے۔ مےٚ چھُ أکِس کورِ خانٛدر، مہرٮ۪ن چھےٚ مےٚ، تٔمِس گوٚو مےٚ ؤری گٔنٛڈمٕتِس۔ وۄنۍ ٲسۍ تِم وَنان، یہِ وَندٕ نِتھ کَرو خانٛدر۔ مےٚ دوٚپ تٔمۍ سُنٛد سۄن وۄن، جاداد واداد تہٕ پَلو ٲسۍ تِمو أنۍمٕتۍ، اَٹیجہِ زٕ آسَکھ أنۍمَژ، مےٚ روٗد نہٕ کِہیٖنۍ۔ مےٚ مول اَڈلیو کَن، أسۍ کَپٲرۍ بَناوو؟ ریڈٕ موٚزوٗر مےٚ مول، تٔمِس ٲس سۄ مالہٕ ہن ژۄچہِ دٔز، اَسہِ کُس دِیہِ وۄنۍ بَنٲوِتھ؟ جس کا گھر جلا ہے، اس کی 10 بیٹیاں ہیں، 10 بیٹیاں، ایک بیٹی کی جس کی شادی کی گئی ہے، اس کو سائیڈ میں وہیں پہ رہتی ہے، ہم آپ کو ویژولز میں بھی دکھا رہے ہیں۔ دوسرا گھر اس کا ہے، اس کی بھی تین بیٹیاں ہیں، 10 اور تین ہو گئی 13، 13 بیٹیاں ہیں۔ 13 بیٹیوں میں سے ایک بھی بیٹی گھر میں نہیں ہے۔ 13 بیٹیاں ابھی سڑک پر ہے۔ میرے پیچھے آپ دیکھ رہے ہیں، یہ 13 بیٹیاں ہیں۔ یہ والی کشمیر کے لوگوں، میں آپ سے بول رہی ہوں، ہماری یہاں، میری یہاں 13 بہنیں ہیں یہاں پہ، جن کو ابھی آپ کی مدد کی ضرورت ہے، پیسوں کی ضرورت ہے۔ آپ آج پیزا نہ کھائیں، آپ آج کوئی جنک فوڈ نہ کھائیں، آج آپ کچھ ایسا کر کے دکھائیں جس سے ہمارا سر بھی اونچا ہو جائے۔ 025604015000378۔ 378۔ یہ کن کے نام پہ ہے؟ یہ ہے گلزار احمد بٹ۔ گلزار احمد بٹ آپ ہے؟ کِہیٖنۍ۔ مےٚ چھُنہٕ کِہیٖنۍ، مےٚ چھُنہٕ کانٛہہ سہارٕ۔ مےٚ چھُ بَچہٕ، سُہ چھُم، تٔمِس چھُم کَلَس دود، سُہ چھُم اَڈلہِ۔ خانٛدار تہٕ سُہ تہِ اَڈلہِ۔ تٔمِس أکِس۔ وٕنکیٚنَس کَتٮ۪ن چھِو تُہۍ بِہِتھ؟ ییٚکیٛاہ سڑکہِ پٮ۪ٹھ۔ سڑکہِ پٮ۪ٹھ۔ سڑکہِ پٮ۪ٹھ۔ کِہیٖنۍ چھُنہٕ، کِہیٖنۍ مَرٕ۔ کھیوٚمُت چھا سُہ پٮ۪ٹھ کینٛہہ؟ ہمسایو چھِ دِژمٕژ چاے۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا، ہو سکتا ہے آپ کا ایک شیئر کرنے سے ان 13 بہنوں کو کوئی مدد کر سکے۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔